غزالی علیہ الرحمہ، یُتھ فلاسفر، یُس جِنن تہِ اوس فتوا دِوان، امام غزالی، سُہ کران اتھ کتابہِ یِتھۍ تعریف۔ تتھ منٛز چھُ مقدماسٕے منٛز لیکھان امام راغب، دپان، قرآن چھُنہٕ یِوان تتھ دِلس سمجھ کینٛہہ، یُس دِل نہٕ صاف گٔژھِتھ چمکیومُت آسہِ۔ اور پانے لیکھان، دپان، سُہ دِل چھُنہٕ چمکان اولیاہن تہٕ صوفیان بغٲر کٲنٛسے۔ تمے چھِ اصل علماء اولیاء، اصل وارث چھِ صوفیاء، اصل زانن وٲلۍ چھِ اہل اللہ۔ مےٚ ووٚن پنٕنۍ فقیرن اکہِ دۄہ، فرمووُن، اگر بہٕ ژِنۍ تراوے لبہِ، صحیح حدیث یی لیکھنہٕ۔ گۄڈٕ کوٚرنم سوال، دوٚپُن، اگر نہٕ اتحیات یاد آسہِ، پرو کیٛاہ؟ أمِس علماء حض دِوان یِتھ پٲٹھۍ فتوا، یِتھ پٲٹھۍ پٔرِو۔ ربٕے چھُ سُہ یُس صفا چھُ، لالچہِ نِش صفا، حسدٕ نِش صفا، بغضہٕ نِش صفا، کیٖنہٕ نِش صفا، عناد نِش صفا، لالچہِ نِش صفا، شہرت چہِ لالچہِ نِش صفا، مال چہِ لالچہِ نِش صفا، جایداد چہِ لالچہِ نِش صفا، مستورات لالچہِ نِش صفا، بلڈنگ لالچہِ نِش صفا۔ یہِ چھُ یوٗتاہ صفا، یوٗتاہ صفا، یوٗتاہ صفا، یوٗتاہ صفا۔ اللہ اکبر، اللہ اکبر۔ ان تعبد اللہ کأنک تراہ۔ اے علی، اے صوفین ہٕنٛدۍ سردار علی، ژٕ چھُکھ سجدس منٛز پران سبحان ربی الاعلیٰ۔ سُہ ربی الاعلیٰ چھُ یژھان جواب دِوان۔ دوٚپنس، تس خۄدایس چھُس بہٕ سجدٕ کران۔ گۄڈٕنیُک سبحان ربی الاعلیٰ چھُس پران، دوٚیِم چھُس نہٕ توٚتام پران، یوٚتام نہٕ گۄڈٕنِکِس جواب چھُم دِوان۔ أما بعد، قال الله عز وجل في الكلام المجيد: أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن هذا القرآن يهدي للتي هي أقوم. وقال النبي صلى الله تعالى عليه وسلم في رواية طويلة: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. رواه كثير من المحدثين بأسانيدهم، عطر الله مراقدهم. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. محترم و مکرم جناب مولانا محمد اشرف صاحب قبلہ، چیئرمین تنظیم المدارس صوفی جموں و کشمیر، محترم مولانا مظفر صاحب اور باقی علماء، ائمہ، حفاظ حضرات، ذوی الاحتشام بزرگو، نوجوان ساتھیو، محترم بھائیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اصل چھُنہٕ از وعظ و تبلیغُک یا باضٲبطہٕ کُنہِ کانفرنسُک انعقاد کینٛہہ۔ اصل چھُ مولانا محمد اشرف صٲب، یِم تۄہہِ برونٛٹھ کنہِ تشریف تھٲوِتھ چھِ، بہٕ اوسُس تِمن دۄہن ادارۂ تحقیقات اسلامیہس منٛز زیر تعلیم، یِمن دۄہن یِم تمہِ وقتہٕ تہِ کوٗشش ٲسۍ کران کہِ سٲنِس یتھ خۄش اعتقٲدۍ طبقس منٛز گٔژھۍ جوان تعلیٖمی میدانس منٛز برونٛٹھ پکٕنۍ۔ کۭژاہ چھِ اللہ پاکن یِمن استطاعت عطا فرمٲومٕژ، تمہِ وقتہٕ کۭژاہ ٲس، وٕنکیٚس کۭژاہ چھِ، تمہِ استطاعت مطابق کۭژاہ چھِ یِم کوٗشش کران۔ اللہ رب العزت ہینکھ اخلاص سان امہِ اولیاء کرامن ہٕنٛدِ مشنٕچ کٲم اسہِ سان۔ یِم چھِ ییٚتھۍ مسجد پاکس منٛز جمعہ خطابٕچ ذمہٕ دٲری انجام فرماوان۔ اسباب کیٛاہ بنے، کیٛاہ نہٕ بنے، وجہ کیٛاہ بنیو، کیٛاہ نہٕ بنیو، ییٚتٮ۪ن تہِ بنیو اِہِنٛدِ ذٔریعہٕ اکھ تعلیٖمی ادارٕ، یتھ منٛز ییٚمہِ بستی سٮ۪ٹھاہ کوٗشش کٔر، بُزرگو، جوانو، ماجو، بیٚنیو، کوریو۔ أتھۍ مدرسس، أتھۍ ادارس ٲس از اناگریشن۔ اَمے سببہٕ ٲسۍ أسۍ از یور آمٕتۍ۔ اناگریشن سپٕز۔ وۄنۍ کرو أسۍ مختصر کلام تۄہہِ برونٛٹھ کنہِ۔ اللہ رب العزت دِیِن مےٚ عاجزس پوٚز وننُک توفیق۔ اسہِ سارنٕے دِیِن پوٚز بوٗزِتھ، سمجھِتھ، پٔزِس پٮ۪ٹھ عمل کرنُک توفیق۔ بیٚیہِ دِیِن پوٚز بیٚیِس تام واتناونُک توفیق۔ بیٚیہِ ییٚلہِ پٔزِس حملہٕ گژھِ، اسہِ دِیِن اللہ تعالیٰ پٔزِس دفاع کرنُک توفیق۔ اتھ چھِ لگان استطاعت، قٲبلیت، ذہانت، فطانت، اللہ رب العزت سُنٛد غیبی مدد۔ باری تعالیٰ اسہِ کر امہِ خٲطرٕ وسعت، صلٲحیت، قٲبلیت، ذہانت، فطانت اور غیبی مدد عطا۔ اصل چھُ، یوٚتام مےٚ چھُنہ سمجھ آمُت تۄہہِ جوانن ہُنٛد، مےٚ چھُ پانس آمُت یی سمجھ، تُہۍ چھِو سمجھان دیندار بنُن، پریکٹیکل اکھ مسلم بنُن، حقیقتاً اکھ مومن بنُن۔ مےٚ باسان، تُہۍ چھِو سمجھان، امیُک مطلب ہسا گوٚو، ساینس چھُ ترٛاوُن، میڈیکل ہٮ۪کو نہٕ پٔرتھٕے، اردو ہٮ۪کو نہٕ پٔرتھٕے، پولیٹیکل ساینس ہٮ۪کو نہٕ پٔرتھٕے، أسۍ ہٮ۪کو نہٕ بزنس کٔرتھٕے، أسۍ ہٮ۪کو نہٕ باغن ہٕنٛز کٲم کٔرتھٕے، أسۍ ہٮ۪کو نہٕ ملازمت کٔرتھٕے۔ یہِ چھُنہٕ مطلب دیندار بننُک، یہِ چھُ دھوکہٕ۔ ژھوٚٹ چھُ دیندار بننُک مطلب ژھوٚٹ۔ ژھوٚٹ کرٕ بہٕ أکِس جملس منٛز عرض۔ یۄس تہِ کانٛہہ جٲیز کٲم انسان کرِ یتھ دُنیاہس منٛز، مثلاً باغ بناوِ، یہِ ما چھُ ناجٲیز؟ صرف گژھِ حلال طریٖقس منٛز آسُن۔ مکان بناوِ، یہِ ما چھُ ناجٲیز؟ گٲڑۍ انہِ، یہِ ما چھُ ناجٲیز؟ کاروبار کرِ، یہِ ما چھُ ناجٲیز؟ ملازمت کرِ، یہِ ما چھُ ناجٲیز؟ ٹھیکہٕ دٔری کرِ، یہِ ما چھُ ناجٲیز؟ دُنیاہس منٛز یۄس تہِ کانٛہہ ضروٗرتن کٲم کرِ یا جٲیز کٲم کرِ، یِم دُنیہٕچ سارے کامہِ دیٖن بناوُن، یِہوٚے گوٚو دیٖندار بنُن۔ بہٕ دِمہٕ اکھ لۄکٕٹ مثال۔ گٲڑۍ أنۍ مےٚ، بہٕ کرٕ نیت، ییٚتٮ۪ن مےٚ پانس تہٕ پننِس اہل و عیالس امہِ گاڑِ ہٕنٛز ضروٗرت آسہِ، اکھ لگٮ۪م تمہِ خٲطرٕ۔ بیٚیہِ ہمساین منٛز ما آسہِ کُنہِ ساتہٕ کٲنٛسہِ گٲڑۍ ضروٗرت، ییٚمِس نہٕ گٲڑۍ آسہِ، یا کٲنٛسہِ ضروٗرت مندس ما آسہِ کُنہِ ساتہٕ گٲڑۍ ضروٗرت، یا گرِ درٛاس بہٕ صُبحٲے گٲڑۍ ہٮ۪تھ، بہٕ کرٕ یہِ نیت، یہِ ارادٕ کرٕ، یُس وتہِ وُچھن اتھٕ دِیَم سُہ تُلن۔ گوٚو یہِ گٲڑۍ 10 لچھن، 5 لچھن انُن تہِ بنیو عبادت، یہِ تہِ بنیو دیٖن۔ یہِ تہِ کیٛاہ بنیو؟ بنیو نا؟ مےٚ کوٚر اوترٕ تہِ عرض دۄن مقامن پٮ۪ٹھ، ییٚتٮ۪تھ تہِ کَرٕ عرض۔ عباداتن چھِ زٕ قٕسم۔ اکھ عبادت گوٚو براہ راست عبادت، بلا واسطہ عبادت، یتھ منٛز نماز چھِ یِوان۔ یہِ چھِ براہ راست عبادت، ڈائریکٹلی عبادت، بلا واسطہ عبادت۔ زکوٰۃ چھِ، حج چھُ، روزٕ چھِ، تلاوت چھِ۔ ییٚلہِ کانٛہہ تلاوت آسہِ کران، تۄہہِ پیٚیہِ وۄنۍ نظر، تُہۍ سٲری ؤنِو، یہِ چھُ کران عبادت۔ ییٚلہِ کانٛہہ نماز آسہِ پران، تۄہہِ پیٚیہِ وۄنۍ نظر، تُہۍ کیٛاہ ؤنِو، یہِ چھُ کران؟ وۄنۍ چھُ کانٛہہ دُکانس پٮ۪ٹھ، تۄہہِ پیٚیہِ وۄنۍ نظر، تُہۍ ؤنِوٕے نہٕ کانٛہہ، یہِ چھُ کران عبادت۔ کیٛازِ اَسہِ چھُنہٕ دیٖنٕے سمجھ آمُت۔ اگر یہِ دُکانس پٮ۪ٹھ امہِ نیت چھُ بِہِتھ کہِ بہٕ دِمہٕ پانس تہٕ پننِس اہل و عیالس حلال رزق، صاف مال کٕنہٕ، کسٹمرس تہِ کرٕ نہٕ ظُلم کینٛہہ، پانس تہِ کرٕ نہٕ نۄقصان کینٛہہ، أمۍ سُنٛد دُکاندٲری کرُن کیٛاہ چھُ؟ عبادت۔ یہِ گوٚو بالواسطہ عبادت، یہِ گوٚو انڈائریکٹلی عبادت۔ تۄہہِ چھا توجہ؟ گوٚو عباداتن چھِ زٕ قٕسم۔ بہٕ وَنہٕ تۄہہِ وۄنۍ یِتھ پٲٹھۍ کٲشرِس منٛز۔ تِم عبادات یِم براہ راست چھِ عبادات، یِم اورَے آیہِ ہیٚچھناونہٕ، تُہۍ کِتھ پٲٹھۍ کٔرِو، تہِ چھِ پَتٕے، تِم چھِ عبادات۔ بیٛاکھ گوٚو دُنیا بناوُن دیٖن، یہِ چھُ عباداتن ہُنٛد بیٛاکھ قٕسم۔ دُنیا بناوُن، مثال، جنسی خٲہِش چھِ أکِس جوانس، أمِس چھُ شہوت غلبہٕ، یہِ خٲہِش چھِ أمِس پوٗرٕ کرٕنۍ، یہِ چھُ أمِس اللہ رب العزتن یہِ طاقت دیُتمُت۔ یہِ چھُنہٕ مردس منٛز، أکِس خاتوٗنہِ منٛز عٲب کینٛہہ، یہِ طاقت چھُ اللہ پاکن دیُتمُت حکمتس تحت، مصلحتس تحت۔ انسٲنی نسل برونٛٹھ پکناوُن چھُ اتھ منٛز اکھ حکمت۔ امام غزالی علیہ رحمہ یِتھ پٲٹھۍ مثال چھُ دِوان کہِ مکایہِ پھوٚل یام أسۍ اتھ دٔریاوس منٛز چھِ گاڈِ تراوان، زال چھُ آسان لٔگِتھ، یا جانورس چھِ أسۍ، برونٛٹھ ٲسۍ أسۍ سُہ کرٛنٛجُل، تتھ لاگان پٔتھۍ کِنۍ پن، تتھ تل تراوان پھل کوتُر رٹنہٕ خٲطرٕ۔ پھل پھوٚل اوس بہانہٕ آسان، اصل اوس آسان کوتُر شکار کرُن۔ یِتھے پٲٹھۍ چھِ جنسی خٲہِش بہانہٕ۔ کیٛاہ؟ یہِ چھُ بہانہٕ۔ اصل چھُ اللہ پاکس امہِ ذٔریعہٕ اکھ انسٲنی نسل برونٛٹھ پکناوُن۔ یہِ چھُ اکھ حکمت، یہِ چھُ اکھ مصلحت۔ یِتھے پٲٹھۍ چھِ واریاہ حکمت، واریاہ مصلحت یہِ أکِس انسانس منٛز جنسی خٲہِش تھاونس۔ تۄہہِ آیا کتھ سمجھ؟ یہِ جنسی خٲہِش چھِ پوٗرٕ کرٕنۍ۔ ہوٹل گژھُن، گلمرگ گژھُن، پہلگام گژھُن، یا through net, through YouTube, through Facebook, through Google، یہِ پنٕنۍ خٲہِش پوٗرٕ کرٕنۍ۔ یہِ چھُ بٲطِل، یہِ چھُ غلط، یہِ چھُ حرام۔ یِہے جنسی خواہش حلال طریٖقس منٛز نکاح ذٔریعہٕ پوٗرٕ کرٕنۍ، یہِ نکاح تہِ بنیو عبادت۔ یہِ نکاح بنیو، بنیو نا؟ گوٚو، بہٕ کرٕ تۄہہِ عرض حض، ییٚمہِ ساتہٕ دیٖنٕچ کتھ بوزنہِ ٲسِو گژھان یا دیٖن پران ٲسِو، یہِ تھٲیِو ذہنس منٛز، دیٖندار بننُک مطلب گوٚو نہٕ گارس منٛز اژُن۔ دیٖندار بننُک مطلب گوٚو نہٕ کارٕبار ترک کرُن۔ دیٖندار بننُک مطلب گوٚو نہٕ اہل و عیالس دکہٕ دیُن۔ دیٖندار مطلب بننُک گوٚو یہِ دُنیا بناوُن دیٖن، کاروبار بناوُن دیٖن، باغ کٲم بناوٕنۍ دیٖن، زراعت کماوُن بناوُن دیٖن، اہل و عیال امِچ پرورش کرٕنۍ بناوُن دیٖن۔ تۄہہِ چھا توجہ؟ یہِ کمہِ سۭتۍ گژھِ؟ یہِ کمہِ سۭتۍ گژھِ؟ یہِ گژھِ نا تیٚلے، ییٚلہِ أسۍ کینٛہہ ہیٚچھو، ییٚلہِ أسۍ کتھ بوزو، بوٗزِتھ سمجھو۔ گۄڈٕ چھا کتھ کِنہٕ گۄڈٕ چھِ وتھ؟ جوانو، گۄڈٕ چھا کتھ کِنہٕ گۄڈٕ چھِ وتھ؟ اگر مےٚ کُنہِ وتہِ پکُن چھُ، مےٚ چھَنہٕ یہِ وتھ پتہ، مےٚ چھُنا تٔمِس کٲنٛسہِ شخصس نِش گژھُن، یُس اتھ وتہِ پوٚکمُت، تٔمِس پرٛژھُن، مےٚ وَن تہٕ حض وتھ کپٲرۍ کپٲرۍ چھِ۔ ییٚلہِ سُہ زبٲنۍ سۭتۍ مےٚ کتھ ونہِ، وتھ کپٲرۍ کپٲرۍ چھِ، ادٕ کپٲرۍ واتکھ ژٕ ان، تیٚلی ہٮ۪کہٕ بہٕ وتہِ صحیح پٔکِتھ۔ گوٚو، گۄڈٕ کیٛاہ چھِ وۄنۍ؟ ادٕ کیٛاہ چھِ؟ وتھ۔ گوٚو، کتھ ہیٚچھِنۍ، کتھ سمجھِنۍ، کتھ بوزٕنۍ۔ ییٚلہِ بوزو، سمجھو، ہیٚچھو، تیٚلی ہٮ۪کو أسۍ پنُن دُنیا بنٲوِتھ۔ تاریخ اسلامس منٛز چھُ واریاہو مصنفینو پننٮ۪ن پننٮ۪ن کتابن منٛز یہِ واقعہ درج کوٚرمُت، اور یہِ چھُ مصنفینو مختلف بزرگن، مختلف اولیاہن کُن یہِ واقعہ منسوب کوٚرمُت۔ شخصس أکِس چھُ دریا کرُن کراس۔ تۄہہِ چھا توجہ؟ یپٲرمہِ سایڈٕ چھُ یہِ، اپور چھُس ترُن، اتھ دٔریاو اپارِ یُس شہر چھُ، اتہِ چھس مجبوٗری کٲم۔ اتھ دٔریاوس ٲس ناو پکان، امی ساتہٕ ووٚتھ اتھ طوٗفان دٔریاوس۔ ناو ہیٚچ نہٕ پٔکِتھ۔ یہِ شخص گوٚو اتہِ أکِس بُزرگس أکِس نِش، اللہ پاک سٕنٛدِس أکِس ٹٲٹھِس نِش، پاک بازس نِش، تہٕ عرض کوٚرنس، حضرت، مےٚ اوس ترُن اپور، اتہِ حض ووت دٔریاوس طوٗفان، ناو ہیٚکہِ نہٕ پٔکِتھ کینٛہہ، مےٚ تہِ چھِ مجبوٗری، اگر تُہۍ کرم فرمٲیِو کینٛہہ، بہٕ گوٚژھُس اپور ہٮ۪کُن تٔرِتھ۔ فرمونس، دٔریاوس وَن، بہٕ سوٗزسَے تٔمۍ، یُس نہٕ زانٛہہ پننہِ خاندارنہِ نزدیٖک چھُ گوٚمتُے۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ دِ سا مےٚ وَتھ۔ یہِ شخص گوٚو، أمۍ ووٚن دٔریاوس، اللہ تعالیٰ سٕنٛدِ حُکمہٕ دِ مےٚ وَتھ، بہٕ سوٗزسَے تٔمۍ، یُس نہٕ خاندارنہِ نزدیٖک چھُ گوٚمُت زٕہٕنۍ۔ دٔریاوَن دِژ وَتھ۔ أمۍ کوٚر دریا کراس۔ اَپارِ کیٛاہ کٲم ٲس أمِس، سۄ کٲم مۄکلٲوٕن کٔرِتھ تہٕ توٚر۔ اَتہِ وُچھُن بیٚیہِ دٔریاوَس ووٚتھمُت طوٗفان۔ یہِ چھُنہٕ آسان اللہ پاکَس باقٕے بندٕ سمجھاوٕنۍ۔ اللہ پاک چھُ پتہٕ کانٛہہ مثال کران قٲیِم، کانٛہہ مثال کران کھڑا۔ یِتھ پٲٹھۍ قرآنِ کریٖم نٲزِل کرنہٕ وِزِ اللہ پاک قرآنِ کریٖمَس منٛز مثال اوس بیان فرماوان، پتہٕ فرمووُن، "إن الله لا يستحيي أن يضرب مثلا ما بعوضة فما فوقها۔" اللہ پاکَس چھُنہٕ حیا مثال بیان کرنس منٛز کِہیٖنۍ۔ اگرچہ سۄ مچھِ ہٕنٛز مثال آسہِ یا مچھِ کھۄتہٕ حقیٖر چیٖزٕچ مثال آسہِ، اللہ پاکس چھنہٕ حیا سۄ مثال بیان کرنس منٛز کینٛہہ۔ امہِ سببہٕ کہِ مثالہِ سۭتۍ چھُ یِوان کلامہٕ سمجھ۔ مثال چھُ اللہ پاک قٲیِم کران۔ اتہِ چھُ دٔریاوس ووٚتھمُت بیٚیہِ طوٗفان۔ یہِ گوٚو وۄنۍ اتھ شہرس منٛز بیٚیِس بُزرگس۔ اگر تُہۍ پننٮ۪ن دادا جانن، نانا جانن تہِ پرٛژھِو، تُہۍ جوان، پننٮ۪ن دادین، پننٮ۪ن نانین تہِ پرٛژھِو، تیٚلہِ اوس آسان بستی پتہٕ بستی بُزرگ۔ تیٚلہِ اوس آسان ترٛےٚ بستی ترٲیِتھ قلندر، تیٚلہِ اوس آسان ژور بستی ترٲیِتھ فقیٖرِ خۄدا۔ تۄہہِ چھا توجہ؟ وۄنۍ چھُ یتھ دورس منٛز تہِ چھِ، کیازِ اللہ پاک چھُ فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ اسہِ چھُ پاک بازن سۭتۍ، اہل اللہن سۭتۍ، فقراہن سۭتۍ، خۄدایہِ سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ صحبت اختیار کرنُک حکم قرآنِ مجیدُک۔ امام رازی علیہ رحمہ چھِ مفاتیح الغیب تفسیر کبیرس منٛز اتھ آیتس تحت تفسیر بیان کران کران درج فرماوان، فرماوان، امہِ آیتہٕ سۭتۍ گوٚو ثٲبت، یوٚتتھ تام قرآن چھُ، توٚتام چھِ تِم پاک باز تہٕ اہل اللہ تہِ موجود۔ کیازِ خۄداے دی نہٕ تمہِ کامہِ ہُنٛد حکم، یۄس کٲم نہٕ مُمکِن آسہِ کینٛہہ۔ خۄداے چھُ دِوان حُکم، تُہۍ پٔکِو پاک بازن سۭتۍ، وکونوا مع الصادقین۔ ییٚلہِ نہٕ پاک بازٕے آسن، تہٕ أسۍ کمن سۭتۍ پکو؟ تمے چھُ علماء فرماوان، پاک باز روزن ہر دورس منٛز موجود، اہل اللہ روزن ہر دورس منٛز موجود، اولیاء اللہ روزن ہر دورس منٛز موجود۔ مگر مقصد چھُ، أزکِس دورس منٛز چھِ اہل اللہ پوشیدٕ۔ کیٛاہ چھِ؟ اسی منٛز کھٮ۪وان تہٕ چٮ۪وان، اسی منٛز وۄتھان تہٕ بیٚہوان، سٲنی پٲٹھۍ کتھ تہِ کران، سٲنی پٲٹھۍ وٕچھان، سٲنی پٲٹھۍ بوزان، تِم چھِ اسی منٛز موجود۔ وۄنۍ گوٚو، لبن چھُ ژھانڈن وول۔ اتھ شہرس منٛز تہِ گوٚو یہِ شخص أمِس بُزرگس، عرض کوٚرُن، مےٚ حض اوس واپس گرٕ واتُن، اتہِ چھُ دٔریاوس طوٗفان ووٚتھمُت، مےٚ فرمٲیتو، بہٕ کِتھ پٲٹھۍ ترٕ واپس؟ اتہِ نہ حض چھُ ناو تہِ کِہیٖنۍ، تُہۍ چھِو رب العزت سٕنٛدۍ ٹٲٹھۍ، کرم فرمٲیِو کینٛہہ۔ أمۍ بُزرگن، یُس پیٖر ذوالفقار علی نقش بندی چھُ، تٔمۍ تہِ چھُ یہِ پننِس لٹریچرس منٛز یہِ واقعہ درج کوٚرمُت۔ أزیُک عٲلم، أزکہِ زمانُک عالم، تٔمۍ تہِ چھُ یہِ کوٚرمُت درج۔ بقیہ واریاہ علماء۔ أمۍ بُزرگن ووٚنُس دٔریاوس، وَن، بہٕ سوٗزسے تٔمۍ، ییٚمۍ نہٕ زانٛہہ کھیوٚمتُے چھُ۔ مگر یہِ وُچھُن اَمی ساتہٕ بانہٕ کران صاف، کھٮ۪نہٕ بانہٕ کران۔ یہِ ووت دٔریاوس نِش، دوٚپنَس، بہٕ سوٗزسے تٔمۍ، ییٚمۍ نہٕ زانٛہہ کھیوٚمتُے چھُ، اللہ تعالیٰ سٕنٛدِ حُکمہٕ دِ مےٚ وَتھ۔ دٔریاوَن دِژ وَتھ۔ ان اللہ علی کل شیء قادر مطلق۔ مےٚ کوٚر نا عرض، اللہ پاکس چھِ آسان مثال قٲیِم کرٕنۍ۔ واپس ووت، واپس وٲتِتھ گوٚو یہِ أمِس بُزرگس نِش، ییٚمِس نِش گۄڈٕ گٔیو۔ عرض کوٚرنس، حضرت، تۄہہِ حض فرمووٕ دٔریاوس وَن، بہٕ سوٗزسے تٔمۍ، یُس نہٕ زانٛہہ پننہِ گرٕ واجنہِ چھُ گوٚمُت نزدیٖکٕے، ییٚمۍ نہٕ زانٛہہ صحبتٕے چھِ کٔرمٕژ۔ تۄہہِ اللہ تعالیٰ ہن بچہِ چھِو سوٗزمٕتۍ، یِم کتہِ آیہِ تیٚلہِ؟ یِم چھِنہ تیٚلہِ حلال طریٖقہٕ آمٕتۍ کینٛہہ؟ تٔمۍ بُزرگن فرمونس، بے شک، یِم چھِ حلال طریٖقٕے آمٕتۍ، یِم چھِ سٲنی بچہِ۔ حضرت، تُہۍ چھِو فرماوان، بہٕ گوس نہٕ خاندارنہِ نزدیٖکٕے زانٛہہ۔ فرمونس، نفسہٕ موٗجوٗب، پننہِ خٲہِش پوٗرٕ کرنہٕ موٗجوٗب، پنٕنۍ شہوت بُجاونہٕ موٗجوٗب گوس نہٕ کینٛہہ۔ شہوت اوسُس بہٕ کنٹرولس منٛز تھاوان، خٲہِش اوسُس بہٕ کنٹرولس منٛز تھاوان، مےٚ اوس نہٕ امیُک ضروٗرت۔ تیٚلہِ کیٛاہ زٲنِتھ اوسُس گژھان، ییٚلہِ نہٕ مےٚ وۄنۍ ضروٗرتٕے اوس؟ اِنسان چھُ تیٚلہِ چٮ۪وان ترٛیش، ییٚلہِ ترٛیش لگٮ۪س۔ بتہٕ کھٮ۪وان تیٚلہِ ییٚلہِ کیٛاہ لگٮ۪س؟ چھُنہٕ حظ؟ یِتھے پٲٹھۍ چھُ یہِ شہوت، یہِ چھِ بۄچھِ، جنسی بۄچھِ۔ أمِس ٲس نہٕ یہِ بۄچھے لگان۔ ییٚلہِ لگان ٲسٕس، یہِ اوس بۄچھِ مِٹاوان کِتھ پٲٹھۍ تہٕ کمہِ طریٖقہٕ؟ حرام طریٖقہٕ نہٕ، اذکارو سۭتۍ، عباداتو سۭتۍ، مجاہداتو سۭتۍ، محنت سۭتۍ، مشقت سۭتۍ۔ تۄہہِ چھا توجہ؟ جنگ چھُنہ یِہوٚے، گۄناہ نِش بچُن۔ جنگ چھُنہ یِہوٚے، جوانو، گۄناہ نِش جنگ چھُنہ یِہوٚے۔ کیٛاہ؟ سٲری ؤنِو۔ یہِ بُزرگ، أمۍ فرمونس، بہٕ چھُس نہٕ گوٚمُت پنٕنۍ خٲہِش پوٗرٕ کرنہٕ خٲطرٕ زٕہٕنۍ خاندارنہِ نزدیٖک، پنٕنۍ شہوت بُجاونہٕ خٲطرٕ زٕہٕنۍ گوٚمُت خاندارنہِ نزدیٖک۔ تیٚلہِ کیٛازِ گٔیوٕ نزدیٖک؟ فرمونس، بہٕ گوس یہِ زٲنِتھ، اکھ چھُ حُکمِ خۄدا، بیٚیہِ چھُ طریٖقے مصطفیٰ۔ گوٚو، أمۍ سُنٛد آو نہٕ مُجرٕہٕے، یہِ گوٚو خاندارنہِ نِش۔ کیٛازِ نیتٕے ما چھِ پننہِ آرامٕچ، نیتٕے ما چھِ پنٕنۍ خٲہِش پوٗرٕ کرنٕچ، نیتٕے ما چھِ پنٕنۍ شہوت بُجاونٕچ۔ نیت کیٛاہ چھِ؟ للہ۔ کیٛاہ؟ للہ۔ من احب للہ، ییٚمۍ محبت کوٚر کٲنٛسہِ تہِ سۭتۍ، مگر لالچہِ بغٲر، خود غرضی بغٲر، مفاد بغٲر، للہ، و ابغض للہ، ییٚمۍ بغض تھوٚو، نفرت تھوٚو، مگر پننہِ غرضہٕ نہٕ، پننہِ مفاد نہٕ، پننہِ حسد نہٕ، للہ، للہ۔ ومن اعطی للہ، ییٚمۍ کٲنٛسہِ کینٛہہ دیُت، پننہِ غرضہٕ نہٕ، للہ۔ ومنع للہ، ییٚمۍ کٲنٛسہِ کینٛہہ رُکو، دیُتنس نہٕ کینٛہہ، مٔنٛگِتھ دیُتنس نہٕ کینٛہہ، مگر پننہِ غرضہٕ نہٕ، للہ۔ گوٚو حب للہ، گوٚو بغض للہ، گوٚو عطا للہ، گوٚو منع للہ۔ امیُک مطلب گوٚو محبت کٲنٛسہِ سۭتۍ تہِ للہ، بغض کٲنٛسہِ سۭتۍ تہِ للہ، پیار کٲنٛسہِ سۭتۍ تہِ للہ، نفرت کٲنٛسہِ سۭتۍ تہِ للہ، دِمو کٲنٛسہِ کینٛہہ تہِ للہ، کھیاوون کانٛہہ کینٛہہ تہِ للہ، عزت کرو کٲنٛسہِ تہِ للہ، کٲنٛسہِ رُکاوو کانٛہہ چیٖز تہِ للہ۔ امیُک مطلب گوٚو صرف اللہ۔ فقد استکمل ایمانہ۔ حضور فرماوان، أمِس سۭتۍ کیٛاہ گوٚو ایمان مکمل؟ ییٚمِس پرٛٮ۪تھ کُنہِ منٛز آسہِ للہ، للہ، للہ۔ اویس قادریہ کھیٚنہِ ہُم کیٛازِ آکھ؟ بتہٕ کھیٚنہِ آکھا؟ رۄپیہِ رٹنہِ آکھا؟ یی چھُیا دِلس منٛز؟ دپان نہ، للہ۔ اویس قادریہ، کتاب کیٛازِ چھُکھ پران؟ امہِ سببہٕ چھُکھ پران، نوٚو نوٚو سبق ہیٚچھناوان پنُن قوم، تہٕ یِم کرن مےٚ تعریف، یِم پکنم پتہٕ پتہٕ جوان۔ دپان نہ، للہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ چشمن نہٕ، ذہنس۔ تیا ہوشیار چھا سٲری؟ بہٕ چھُس نہٕ گوٚمُت خاندارنہِ نزدیٖک پنٕنۍ خٲہِش پوٗرٕ کرنہٕ خٲطرٕ۔ تیٚلہِ أسۍ تہِ چھِ نکاح کران، مگر نکاح طے گژھنہٕ پٮ۪ٹھٕ اَنٛد واتنس تام چھُنہٕ اَسہِ زانٛہہ للہ یادٕے پٮ۪وان۔ الٹہٕ ییٚمہِ ساتہٕ نکاحٕچ مجلس آسہِ، پتہٕ پرِ قال اللہ مولوی صٲب، قال رسول اللہ صلی اللہ علیہ وسلم مولوی صٲب، 5 منٹ گژھن علاوٕ، کر حظ بند، أسۍ حظ چھِ تھٔکمٕتۍ۔ کیٛاہ کران کران چھُکھ تھوٚکمُت؟ بے حیٲیی منٛز گرفتار، بے شرمی منٛز گرفتار، عریانیتس منٛز گرفتار، نغمہٕ تہٕ ناچس منٛز گرفتار۔ قرآن و سنت بوزنہٕ خٲطرٕ چھِ تھکاوٹ۔ تۄہہِ کھٔژوٕ نِندٕر؟ تیٚلہِ کٔرِو اَکہِ لَٹہِ یا حی یا قیوم۔ اَدٕ حظ، یُس اَپارِ کَنہِ یہِ بُزرگ چھُ، اَپارِ دٔریاوَس، تَس تہِ حظ ووٚن مےٚ، دٔریاوَس چھُ طوٗفان، مےٚ کٔرۍتو کانٛہہ مدد۔ تٔمۍ تہِ حظ ووٚن دٔریاوَس، ووٚن دَپُس، بہٕ سوزٕ تٔمۍ ییٚمۍ نہٕ زانٛہہ کینٛہہ۔ مگر سُہ حظ اوس تَمی ساتہٕ بانہٕ صاف کران۔ یِتھ پٲٹھۍ ہیٚکیٛاہ اکھ عٲلِم بیٚیِس عٲلمہٕ سٕنٛز کٲم سمجھٲیِتھ؟ ہیٚکیٛاہ سمجھٲیِتھ؟ مثلاً، اشرف صٲب چھُ مثال کِتھ، نہ یِہٕنٛز مثال دِنۍ گژھِ نہٕ جان کینٛہہ۔ مثال، اے چھُ عٲلِم، بی تہِ چھُ عٲلِم، بیٚین کٔر پننہِ جایہِ کانٛہہ کٲم، جٲیز کٲم۔ تُہۍ چھِوا ییٚتہِ؟ یا کانٛہہ تہِ کٲم کٔر۔ سی چھُ وٕچھان۔ یہِ گوٚو اے یَس نِش، دوٚپنَس، "فلٲنۍ بی عٲلمَن کٔر یہِ کٲم، یہِ کیٛاہ، مےٚ سمجھاو تہٕ۔" ہیٚکیٛاہ سمجھٲیِتھ؟ کَتھ کٔرِو۔ یہِ چھُ فقیٖرن آسان اصلاً کتھ کُنی۔ فقیٖرن چھِ کتھ آسان۔ اگر یِم وتہِ آسن نا الگ الگ تہِ پٔکۍمٕتۍ، پتہٕ چھُ یِمن اللہ پاک سُنٛد اکھ کرم، واتان چھِنہ یِم پتہٕ أکسٕے جایہِ۔ توٚتتھ وٲتِتھ چھُ وتہٕ مٔشِتھ گژھان۔ اسہِ اوس کِنہِ ہوم یُن، اسہِ آسہٕ یتھ کِنہِ ہوم یِنس زٕ ژور وتہٕ۔ مثال، اشرف صٲب آو اکہِ وتہِ، أسۍ آیہِ بیٚکہِ وتہِ۔ یُتھُے کِنہِ ہوم وٲتۍ، أسۍ کروا اتھ پٮ۪ٹھ وۄنۍ بحث؟ ہے، ژےٚ اوسُے ہُمہِ وتہِ یُن، ہۄ وتھ چھِ غلط، ہۄ وتھ چھِ صحیح، ہۄ وتھ چھِ خراب۔ کتھ کٔرِو۔ ادٕ کیٛاہ، أسۍ وٕچھو وۄنۍ کِنہِ ہامہِ کیٛاہ چھُ اَسہِ کرُن۔ یپٲرۍ اِناگریشن، یپٲرۍ مسجد منٛز اژُن، ہُپٲرۍ حٲج صٲبُن گرٕ اژُن، یِم چھِ ییٚتہِ کامہِ۔ أسۍ چھِ وۄنۍ أتھۍ سۭتۍ آوٕرۍ۔ یِتھے پٲٹھۍ ییٚلہِ فقیٖر چھُ واتان پننِس خۄدایس نِش، بیٛاکھ فقیٖر تہِ واتان پننِسٕے خۄدایس نِش، دۄشوے واتان اوٚتُے۔ یِم چھِ اوٚت وٲتِتھ چھِنہٕ پتہٕ یِم بحث کران وتن پٮ۪ٹھ، ہے، ژٕ کمہِ وتہِ آکھ تہٕ بہٕ کمہِ وتہِ آس، نہ، یِم چھِ یارٕ سٕنٛز معرفت زیادٕ زیادٕ پتہٕ حٲصِل کران، یارسٕے سۭتۍ روزان۔ شیخ معروف کرخی، بڑِ پٔرِو رحمت اللہ، یِم صوفیہ چھِ، اہل اللہ چھِ، اولیاء اللہ چھِ۔ سبحان اللہ، سبحان اللہ، کیا کہیے، کیا کہیے۔ ژھانٛڈُن گژھِ کانٛہہ مُتا کُنہِ جایہِ، ژھانٛڈُن گژھِ کانٛہہ فقیٖرا کُنہِ جایہِ، أمِس سۭتۍ گژھِ تعلق کرُن قٲیِم، اَمہِ سببہٕ کہِ زندگی چھُ نوٚو بہار یِوان، سمجھ چھِ یِوان زندگی کتھ چھِ ونان، سمجھ چھِ یِوان اشرف المخلوقات کس چھِ، سمجھ چھِ یِوان محبت کیٛاہ گوٚو، سمجھ چھِ یِوان خۄدا کیٛاہ گوٚو تہٕ بندٕ کیٛاہ گوٚو۔ کیٛاہ اوس عرض کران؟ شیخ معروف کرخی رحمت اللہ تعالیٰ علیہ فرماوان، امام ابن خزیمہ، امام ابن خزیمہ محدث رحمہ اللہ فرماوان، شیخ معروف کرخیو ینہٕ دُنیا منٛز تشریف نیوٗ، تنہٕ چھِ تِم یِتھ پٲٹھۍ ڈائریکٹ وٕچھان خۄدایس۔ تِمن چھِ اَکٕے کٲم، صرف خۄدایس وٕچھُن، نہ دٔچھُن نہ کھووُر۔ جوانو، سمجھ چھا یِوان؟ فرماوان، یِمن آو پرٛژھنہٕ عالمِ رؤیاہس منٛز، منامس منٛز، حضرت، نہ، فرشتن آو پرٛژھنہٕ عالمِ منامس منٛز، یِم کیازِ نہٕ یہِ سرِ مبارک بۄن کُن والان، یِم کیازِ ہیوٚر کُنُے وٕچھان؟ فرشتو فرمووُکھ، بالغ گژھنہٕ پٮ۪ٹھٕ دُنیا منٛز نیرنس تام یۄس تہِ کانٛہہ أمۍ کٲم چھِ کٔرمٕژ، یہِ چھُ اوسمُت پرٛٮ۪تھ کُنہِ کامہِ نیت کران، مےٚ ہٲوزِ پنُن روے، مےٚ ہٲوزِ پنُن روے، مےٚ ہٲوزِ پنُن روے۔ ییٚلہِ وۄنۍ نقل کوٚرُن دُنیا منٛز، تٔمۍ فرمونس، یہِ پوٗرٕ عمرِ اوسُکھ ژھانڈان، روز وۄنۍ کنٹِنیو وٕچھان۔ اللہ پاکس ما چھُ روے؟ البتہ فَأَيْنَمَا تُوَلُّوا فَثَمَّ وَجْهُ اللَّهِ، وجہن چھِ ونان چہرہس۔ اللہ پاکس چھُنہٕ روے کینٛہہ۔ اللہ پاکن کتھ فرمو وجہن، یہِ زانہِ خۄدا تہٕ خۄداے سُنٛد صلی اللہ علیہ وآلہ وصحبہ وسلم۔ یِم چھِ عجیٖب آسان۔ تہٕ فرمونس أمۍ بُزرگن، وٕچھِو، عٲلِم ہیٚکہِ نہٕ عٲلمہٕ سٕنٛز کٲم سمجھٲوِتھ، فقیٖر چھُ سمجھاوان۔ فرمونس، تٔمۍ چھُے نہٕ پننہِ جسمہٕ موٗجوٗب، پننہِ لذت موٗجوٗب، پننہِ نفسہٕ موٗجوٗب کھیوٚمُت۔ ییٚلہِ تہِ تٔمِس کھیوٚن پیوٚو، تٔمۍ چھُ اَمہِ نیتہٕ کھیوٚمُت۔ قرآن چھُ وَنان، "کُلُوا وَاشْرَبُوا"، قرآن چھُ وَنان، "کھیٚیِو تہٕ چیٚیِو"۔ بیٚیہِ چھُنہ تاجدارن تہِ تناوُل کوٚرمُت صلی اللہ علیہ وسلم، تَمے چھُ سُہ تَمے نیتہٕ کھٮ۪وان۔ بہٕ اوسُس نا تۄہہِ پٔتمٮ۪ن بیاناتن منٛز صرف سمجھاوان کیٛاہ؟ آز چھُس بہٕ وِزِ وِزِ وَنان، تُہۍ وٕچھِو، ہُمۍ تہِ کھیوٚو۔ یہِ تہِ گوٚو خاندارنہِ نزدیٖک۔ نہ آو ہُمۍ سُنٛد کھٮ۪ن مُجرا، نہ آو ییٚمۍ سُنٛد خاندارنہِ نزدیٖک گژھُن مُجرا۔ کیٛازِ؟ انما الاعمال بالنیات۔ تمام دار و مدار کتھ پٮ۪ٹھ؟ تہٕ نیت چھا زبٲنۍ ہٕنٛز، کنٕچ، أچھن ہٕنٛز، اتھٕچ، کھۄرٕچ کِنہٕ دِلٕچ؟ گوٚو اصل چیٖز کُس چھُ سنبھالُن؟ أتھۍ دِلسٕے چھُ سیٚزر کران فقیٖرِ خۄدا۔ یُتھُے بہٕ فقیٖرس نِش گژھنٕے اوسُس، مےٚ اگر نہٕ کُنہِ جایہِ ہدیہٕ دِیہِ ہا کانٛہہ، مےٚ اوس مُشکِل گژھان۔ یُتھُے بہٕ فقیٖرس نِش گژھنٕے اوسُس، مےٚ اگر نہٕ کمرٕ منٛز کھڑا گژھِ ہا کانٛہہ، مےٚ اوس مُشکِل گژھان۔ یُتھُے بہٕ فقیٖرس نِش گژھنٕے اوسُس، مےٚ اگر نہٕ اتھس مۄنہِ کرِ ہا کانٛہہ، مےٚ اوس مُشکِل گژھان۔ لگہٕ ہا پننِس فقیٖرس۔ وٕنکیٚس ہٮ۪کہٕ ؤنِتھ، الحمدللہ، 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 الحمدللہ۔ اللهم لك الحمد على هذا، اللهم لك الحمد على هذا، اللهم لك الحمد على هذا۔ وٕنکیٚس چھُ مےٚ مُشکِل گژھان، مےٚ کیٛازِ چھُ مۄنہِ کران؟ مُشکِل گژھان، تنگ یِوان۔ مٔنٛزۍ کران ارادٕ بہٕ بیٚہمہٕ تنہا، مٔنٛزۍ کران ارادٕ بہٕ گژھٕ نٮ۪بر کُنہِ مدرسس منٛز کرٕ بچن خدمت۔ یہِ چھُ کرم کٔمۍ سُنٛد؟ مرشد سُنٛد کرم۔ از چھِنہٕ یِم چیٖز باسان، تیٚلہِ وَنہِ ہا کانٛہہ کینٛہہ بُرٕ، 10 10 دۄہن اوس غم روزان، أمۍ کیٛاہ ووٚن مےٚ یہِ؟ از چھِ تمام بُرٕ وَنان، مگر دِل چھُ خۄش۔ دِل چھُ خۄش۔ یہِ چھُ اَتھ صحبتس اثر۔ صحبتس اثر۔ بہٕ چھُسو تۄہہِ بار بار وَنان، پرٛٮ۪تھ کُنہِ مسئلس چھُ اَکُے حل، پرٛٮ۪تھ کُنہِ سوالس چھُ اَکُے جواب، کٲنٛسہِ صوٗفی بُزرگہٕ سُنٛد دامن رَٹُن۔ تی حظ؟ کیٛازِ یہِ چھُ پرٛٮ۪تھ دٲدِس اَکُے دوا۔ تہٕ اصل تُجے اَسہِ کتھ، دیٖندار بنُن ییٚلہِ مولوی صٲب آسہِ ونان، تمیُک مطلب گوٚو نہٕ دُنیا چھُ، نہ، دیٖندار بننُک مطلب کیٛاہ گوٚو؟ دُنیا بناوُن۔ سُہ کِتھ پٲٹھۍ بنہِ؟ تیٚلہِ ییٚلہِ أسۍ دیٖن ہیٚچھو۔ ییٚلہِ أسۍ دیٖن، دیٖن کتہِ ہیٚچھو؟ واریاہ ذرایع چھِ، مگر یُس نمایاں تہٕ اہم تہٕ لٲزمی ذٔریعہٕ بنیو وٕنکیٚن کِس دورس منٛز اشاعتِ دیٖنس، تعلیٖمِ دیٖنس، تربیتِ جوان، یُس وٕنکیٚس اہم تہٕ لٲزم ذٔریعہٕ بنیو دیٖن ہیٚچھنس، سُہ گوٚو مدرسہٕ۔ اتی چھُ ہیٚچھِتھ نیران جوان عالم بٔنِتھ، رہبر بٔنِتھ، رہنما تہٕ پیشوا بٔنِتھ قومس برونٛٹھ کنہِ رہبری کرنہٕ خٲطرٕ۔ یہِ چھُ ذٔریعہٕ۔ اور دیٖن چھُ سورُے اصل قرآن۔ دیٖن کیٛاہ چھُ سورُے؟ دیٖن چھُ سورُے قرآن۔ تصوفٕچ اصل کتاب تہِ چھُ قرآن۔ کمِچ؟ تصوفٕچ اصل کتاب تہِ چھُ قرآن۔ تہٕ یہِ قرآنِ مجیدٕچ تعلیٖم یۄس عام چھِ گژھان، امیُک ذٔریعہٕ تہِ کیٛاہ چھُ؟ بڑِ ؤنِو۔ یوٗت چھُ مدرسس درجہِ عظمت، اہمیت۔ تۄہہِ چھا سمجھ یِوان؟ مےٚ چھُ تاریخِ فرشتہس منٛز پوٚرمُت، محمد قاسم فرشتہ سٕنٛز چھِ یہِ تاریخ دۄن والیوٗمن منٛز۔ مےٚ چھُ اتھ منٛز پوٚرمُت سلطان محمود غزنوی رحمۃ اللہ تعالی علیہ۔ بہٕ چھُس ییٚتہِ تہِ مدرسس مُتعلق فنکشن آسہِ، مےٚ چھُ پرٛٮ۪تھ جایہِ یہِ کتھ عرض کٔرمٕژ، ییٚتھس تہِ کرٕ۔ سلطان محمود غزنوی علیہ رحمہ ٲسۍ ونان، دپانس، ژٕ چھُکھ نہٕ سلطان سبکتگین سُنٛد نیٚچوٗ؟ سبکتگین یا سبکتگین، مختلف پروننسیشن چھِ اتھ۔ ژٕ نسا چھُکھ تٔمۍ سُنٛد نیٚچوٗ؟ کس ٲسۍ ونان؟ رحمت اللہ تعالیٰ علیہ۔ پٔرِو رحمت اللہ۔ بادشاہ اوس یہِ، مگر 800 وُہٕرۍ کھوٗجِکھ أمۍ سٕنٛز قبر۔ کٔژِ وُہٕرۍ؟ ییٚلہِ غزنیَس منٛز زلزلہٕ آو، کفن اوس سلامت۔ علمدارن کیٛاہ ووٚن؟ اول ریٖشی احمد ریٖشی صلی اللہ علیہ وسلم، دوٚیِم اویس قرنی آو، ترٛیٚیِم ریٖشی زلکا ریٖشی، ژوٗرِم حضرت پلاس آو، پوٗنٛژِم ریٖشی، تۄہہِ ووٚنوُ صحیح، پوٗنٛژِم ریٖشی رُم ریٖشی۔ یہِ رُم ریٖشی اوس علمدارس برونٛہہ، سلطان محمود غزنوی سٕنٛدِس وقتس منٛز۔ سلطان محمود غزنویَن چھُ أمِس رُم ریٖشیَس سۭتۍ ملاقات کوٚرمُت۔ اور سلطان محمود غزنویَس چھُ سومناتھ مندر فتح کرنہٕ برونٛٹھ پنُن خرقہٕ دیُتمُت رُم ریٖشیَن، فرمونس، یہِ ترٲوزِ نٲلۍ تہٕ جنگ گژھِ فتح۔ یہِ چھِ بُزرگن ہٕنٛدٮ۪ن آثارن اللہ پاکن تھٲومٕژ برکت۔ برکت کٔمۍ تھٲو؟ اللہ۔ تبارک الذی بیدہ الملک۔ برکت واجِنۍ ذات کۄس چھِ؟ ذاتِ پاکِ حضرت۔ امہِ برکتُک ظہوٗر ہیٚکہِ کُنہِ تہِ چیٖزس منٛز گٔژھِتھ۔ یِتھ پٲٹھۍ کُلِس منٛز گوٚو نوٗرُک اظہار، کوہِ طورس پٮ۪ٹھ، انا ربک، بہٕ چھُسے چون رب۔ یِتھے پٲٹھۍ چھُ کُنہِ ساتہٕ فقیٖر سٕنٛدِس وجوٗدس منٛز اظہار گژھان۔ فقیٖر چھُ وسیٖلہٕ بنان، ذٔریعہٕ بنان، پردٕ بنان۔ شیٚیِم ریٖشی حضرت میٖران آو۔ سٔتمِس کٔرہم دِشنم ہِشو، بہٕ کُس رِشتہٕ، مےٚ کیٛاہ ناو؟ سلطان محمود غزنوی علیہ رحمہ ٲسۍ ونان، ژٕ چھُکھ نہٕ پننِس مٲلۍ سُنٛد، تٔمِس اوس ناو سلطان سبکتگین۔ یہِ اوس نہ أمِس ستاوان یہِ چیٖز، یہِ اوس اکھ سوال أمِس۔ بیٛاکھ سوال اوسُس ذہنس منٛز کٔمِس؟ بیٛاکھ سوال اوس أمِس ذہنس منٛز، سٲری ہسا چھِ ونان، عٲلِم چھِ نبی سٕنٛدۍ وٲرِث، عٲلِم چھِ نبی سٕنٛدۍ وٲرِث۔ مگر مےٚ نسا چھُنہٕ یہِ سمجھ یِوان، یہِ عٲلِم کِتھ پٲٹھۍ ہیٚکہِ وٲرِث بٔنِتھ؟ ترٛیٚیِم اوس أمِس تذبذب، مےٚ کریٛاہ قیامتُک دۄہ حضور علیہ الصلوۃ والسلام شفاعت، یعنی بارگاہ رب العزتس منٛز سفٲرِش کِنہٕ نہ؟ کٔژ سوال گٔے؟ یِم کس ٲسۍ؟ اَکہِ دۄہ درٛاو دورس، شٲہی دورٕ چھُ، اَتہِ چھِ مدرسس منٛز بچہِ پران قرآن۔ أمۍ دِژ نظر، اَتہِ چھُنہٕ أکِس بچس ژونٛگ، أمِس لوٚگمُت یہِ ژھٮ۪تہٕ گژھِ۔ ژونٛگ لوٚگمُت۔ سلطان محمود غزنویَن کوٚر أمۍ سٕنٛدِ خٲطرٕ شٲہی ژانٛگیُک انتظام تہٕ دیُتنَس۔ امہِ پتہٕ ییٚلہِ مقامس پٮ۪ٹھ ووت سلطان محمود غزنوی، أمۍ ترٛوو آرام۔ یہِ چھُ وٕچھان خواب۔ کُس؟ تۄہہِ ما ڈوٚل توجہ؟ خواب وٕچھان، خٲب وٕچھان تاجدارس۔ تاجدار چھُس فرماوان أکسٕے جملس منٛز ترٛٮ۪شوٕنی سوالن جواب۔ فرمونس، سلطان سبکتگین سٕنٛدۍ نیٚچویا، ژےٚ دیُتتھا میٲنِس وٲرثس ژونٛگ؟ قیامتُک دۄہ کرے شفاعت بہٕ پانے۔ أکسٕے جملس منٛز۔ سلطان سبکتگین سٕنٛدِ نیٚچویا، ژےٚ دیُتتھا میٲنِس وٲرثس ژونٛگ؟ گوٚو نا دۄن سوالن جواب۔ قیامتُک دۄہ کرے بہٕ شفاعت پانے۔ باری تعالیٰ یِتھ پٲٹھۍ آقا علیہ الصلوۃ والسلام فرمو سلطان محمود غزنویس، أسۍ کرہوے شفاعت قیامتُک دۄہ، کرکھ نا مےٚ سان یتھ سٲرسٕے جماعتس شفاعت، کرکھ نا شفاعت۔ اسہِ دِ تیُتھ توفیق اتھ مدرسس خدمت کرنُک کہ اسہِ گوٚژھ آقا علیہ الصلوۃ والسلام اورے فرمان، ؤلِو بہٕ کرو شفاعت۔ پروردگارا، اسہِ تہِ تھاو تتھ شفاعت یُس آقا علیہ الصلوۃ والسلام کرن قیامتُک دۄہ، تتھ دٲیرس منٛز تھاو اسہِ تہِ، تتھ دٲیرس منٛز تھاو اسہِ تہِ، تتھ دٲیرس منٛز تھاو اسہِ تہِ۔ انشاءاللہ۔ گھنٹہٕ کھنٛڈ دیُتا مےٚ؟ بہٕ کرٕ ٲخری کتھ۔ مےٚ ٲس نہٕ پتہ، اَمے چھُس بہٕ تھاوان لیکھِتھ۔ لیکھِتھ ییٚلہِ بہٕ تھاوٕ، بہٕ چھُس کران پوینٹ ٹُو پوینٹ کتھ کرنٕچ تیٚلہِ کوٗشِش۔ تیٚلہِ تہِ چھُنہٕ تیوٗت گژھان کینٛہہ پتہٕ، البتہ توتہِ چھُ سۄ کتھ یِوان کرنہٕ یۄس مےٚ تیار چھِ آسان أنمٕژ کٔرِتھ۔ مےٚ اوس آز اصل ارادٕ، بہٕ ہسا کرٕ قرآنِ مجیدُک کیٛاہ کیٛاہ حق چھُ اَسہِ۔ قرآنِ مجیدُک أتھۍ پٮ۪ٹھ کرٕ بہٕ کلام۔ چوٗنٛکہِ وۄنۍ چھُنہٕ وقت کینٛہہ، بہٕ چھُس تَنہٕ پٮ۪ٹھٕ واریاہ، واریاہ، واریاہ زیادٕ آوُر، یَنہٕ پٮ۪ٹھ مزید ذمہ دٲری عنایت سپٕز، بہٕ چھُس واریاہ زیادٕ آوُر۔ اس لیے اَسہِ چھُ یُنُے انشاءاللہ مزید وِزِ وِزِ روزِ کتھ گژھان۔ کتھ چھنہٕ میٹر زیادٕ بوزٕنۍ، میٹر چھُ کران عمل کرٕنۍ۔ کیٛاہ کرٕنۍ؟ ٲخری کتھ کرٕ بہٕ۔ قرآنِ مجیدُک اکھ مقام پوٚر مےٚ۔ بسم اللہ الرحمن الرحیم۔ إن هذا القرآن يهدي للتي هي أقوم۔ بوٗزِو، بہٕ کرٕ معنی اتھ۔ یۄس وتھ ساروی کھۄتہٕ صحیح چھِ، بوٗزِو، یۄس وتھ نمبر 1 صحیح، نمبر 2 یۄس وتھ کھٔج چھِ۔ ہاے، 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 ہاے۔ تُہۍ سٔنِو اتھ کلمس قرآن کِس، اقوم۔ نمبر 1 یۄس وتھ، جواب دِیِو مےٚ۔ تُہۍ سٲری کٔرِو کتھ۔ نمبر 1 یۄس وتھ، نمبر 2 یۄس وتھ کُشادٕ چھِ، کُشادٕ چھِ، کھٔج۔ کٔژ گٔے؟ نمبر 3 یۄس وتھ، یُس اتھ پکہِ سُہ چھُ اند واتان۔ سُہ چھُ، بوٗزِو وۄنۍ معنی، إن هذا القرآن يهدي للتي هي أقوم۔ اللہ پاک فرماوان، یہِ قرآن چھُ تتھ وتہِ کُن وتھ ہاوان، یۄس وتھ صحیح تہِ چھِ، کھٔج تہِ چھِ، اند تہِ چھُ واتان۔ اتٮ۪ن کر عرض، یُس مےٚ ووٚن نا، یۄس وتھ کھٔج چھِ، یۄس وتھ، یتھ وتہِ وسعت چھِ، یُس تہِ مبلغ خطیب ممبرس پٮ۪ٹھ کلمہٕ گووس متعلق آسہِ ونان، ہے، یہِ چھُ کٲفر، یہِ چھُ مشرک، یہِ چھُ بدعتی، یا یہِ چھُ مرتد، فتوا آسہِ دِوان، زانان ٲسۍزیو، أمۍ کٔر قرآنِ مجیدس پابندی۔ یہِ گوٚو قرآنِ مجیدس اینٹی کھڑا، اپوزٹ۔ کیوں؟ قرآن یۄس وتھ ہٲو، سۄ چھِ کھٔج۔ قرآن چھُ دپان، میٲنۍ وتھ چھِ کھٔج، پکنٲوُکھ سٲری۔ ییٚمۍ کلمہٕ پوٚر، پکناوُن برونٛٹھ۔ تۄہہِ کھٔژوٕ نِندٕر؟ ییٚمۍ کلمہٕ پوٚر، تَمے کیٛاہ چھُس بہٕ بار بار تۄہہِ وَنان، ہتا یہِ قرآن نہ آو نہٕ پرٛٮ۪تھ کٲنٛسہِ سمجھ۔ قرآن چھُ پانہٕ وَنان، يضل به كثيرا ويهدي به كثيرا۔ نتہٕ چھِ تِم تہِ قرآنٕے پران۔ قرآن چھُ واضح ونان، المفردات فی غریب القرآن، آز برونٛٹھ 1000 ؤری لیچھمٕژ کٔمۍ؟ امام راغب اصفہانی علیہ الرحمہ۔ مےٚ چھُ تۄہہِ بار بار ووٚنمُت، سُہ اوس بغلس منٛز یہِ کِتاب تھاوان، سُہ اوس یِتھ پٲٹھۍ تھاوان یہِ کِتاب۔ پتہٕ اوس دپان، نیٖلِس آسمانس تلہٕ کنہِ چھنہٕ قرآنِ مجیدٕچ یِژھ ڈکشنری کانٛہہ۔ امام غزالی علیہ الرحمہ، یُتھ فلاسفر، یُس جِنن تہِ اوس فتوا دِوان، امام غزالی، سُہ کران اتھ کِتابہِ یِتھۍ تعریف۔ تتھ منٛز چھُ مقدماسٕے منٛز لیکھان امام راغب، دپان، قرآن چھُنہٕ یِوان تتھ دِلس سمجھ کینٛہہ، یُس دِل نہٕ صاف گٔژھِتھ چمکیومُت آسہِ۔ اور پانے لیکھان، دپان، سُہ دِل چھُنہٕ چمکان اولٕے ہن تہٕ صوفیان بغٲر کٲنٛسے۔ تمے چھِ اصل علماء اولیاء، اصل وارث چھِ صوفیاء، اصل زانن وٲلۍ چھِ اہل اللہ۔ مےٚ ووٚنُن پنٕنۍ فقیٖرن اکہِ دۄہ، فرمووُن، اگر بہٕ ژِنۍ ترٛاوے لبہِ، صحیح حدیث یی لیکھنہٕ۔ گۄڈٕ کوٚرنم سوال، دوٚپُن، اگر نہٕ اتحیات یاد آسہِ، پرو کیٛاہ؟ یُس علماء حض دِوان یِتھ پٲٹھۍ فتوا، یِتھ پٲٹھۍ پٔرِو۔ فرمووُن، بیکل، اگر بہٕ ژِنۍ ترٛاوے ٲسہٕ منٛز لبہِ، صحیح حدیث یی لیکھنہٕ۔ اللہ پاکن آسان یِمن کرامت دیُتمُت، شرف دیُتمُت، کرم کوٚرمُت، عنایت کوٚرمُت، فضل کوٚرمُت۔ تۄہہِ کھٔژوٕ نِندٕر؟ بیدارٕے چھُ۔ اصل قرآن چھِ سمجھان یِمے۔ کیازِ؟ تمے چھُ پرٛٮ۪تھ کٲنٛسہِ ؤلین پننِس دورس منٛز پرٛٮ۪تھ کانٛہہ پکنومُت پانس سۭتۍ۔ کٲنٛسہِ نہٕ دکہٕ دیُتمُت۔ کیازِ؟ ؤلیس چھُ آسان تٔمِس رۄبہٕ سٕنٛز پہچان، یُس رۄب نہٕ رب المسلمینٕے یوت چھُ کینٛہہ، یُس رۄب نہٕ رب الصالحینٕے یوت چھُ کینٛہہ، یُس رۄب نہٕ رب المجاہدینٕے یوت چھُ کینٛہہ، یُس رۄب نہٕ رب المتقینٕے یوت چھُ کینٛہہ، یُس رۄب نہٕ رب العلماء یوت چھُ کینٛہہ، یُس رۄب چھُ رب العالمین۔ نیکس تہِ رۄب، بدس تہِ رۄب، مسلمانس تہِ رۄب، کافرس تہِ رۄب۔ ہے، تیٚلہِ کیٛاہ کرو؟ تیٚلہِ کیٛاہ کرو؟ کِہیٖنۍ کرو نہٕ۔ مالک یوم الدین، اتھ لیوٚکھ فتح الخبیرس منٛز شاہ ولی اللہ محدث دہلوی علیہ الرحمن، مالک یوم الدین، ای القاضی، یعنی فٲصلہٕ گژھِ نہٕ دُنیاہس منٛز۔ فٲصلہٕ کتہِ گژھِ؟ نتہٕ چھُنہٕ مالک یوم الدین، یوم الدینُکُے یوت مٲلِک چھُنہٕ خۄداے، سُہ چھُ از تہِ مٲلِک، از تہِ مٲلِک۔ مگر از کرِ نہٕ یتھ دُنیاہس منٛز فٲصلہٕ، ییٚلہِ نہٕ خۄداے کرِ یتھ دُنیاہس منٛز فٲصلہٕ۔ ارے آپ مفتی صاحب، آپ کا دماغ ٹھیک ہے؟ مولوی صاحب، آپ کا دماغ ٹھیک ہے؟ آپ کا مطالعہ صحیح ہے؟ آپ کا مطالعہ درست ہے؟ آپ صحیح پڑھ رہے ہو؟ کون سی عینک لگائی ہے میرے بھائی آپ نے؟ ییٚلہِ نہٕ رۄب کران ییٚتہِ فٲصلہٕ، امیُک مطلب گوٚو، یُس پننہِ راے دِتھ فٲصلہٕ لاگہِ کٲنٛسہِ ہٕنٛدِس ایٖمانس تہٕ اسلامس مُتعلق کرُن، امیُک مطلب گوٚو، یہِ چھُ اینٹی بنان بیٛاکھ خۄدا۔ یہِ چھُ در پردٕ کران خۄدا آسنُک دعویٰ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ جنتی دوزخی، کٲنٛسہِ مو دپ۔ کیازِ مو دپ کٲنٛسہِ جنتی دوزخی؟ خواہش مولا موزان گپ۔ ژےٚ کتہِ چھے پتہ میٲنِس مٲلِکس کیٛاہ چھِ مرضی؟ ژےٚ کتہِ چھے تٔمۍ سٕنٛز مرضی پتہ؟ اویس قادریہ ہٮ۪س کر۔ جوان ترٛہ چھی پتہٕ پتہٕ پکان، جوان 400 چھی پتہٕ پتہٕ پکان، ہٮ۪س کر۔ ہا، اشرف صٲبس چھُ لوٗر اتھس کٮ۪تھ، یُتھ نہٕ گُمان گژھی، پریکٹیکل کرنٕچ چھنہٕ کتھے، دکہٕ دِنٕچ چھنہٕ کتھے، نِچہِ نظرِ وٕچھنٕچ چھنہٕ کتھے، یُتھ نہٕ گُمان گژھی بہٕ گوس أمِس برونٛٹھ۔ ان اللہ علی کل شیء قدیر۔ الٹ تہِ گژھِ، پلٹ تہِ گژھِ۔ تس چھُ خۄداے ونان۔ امام صٲبس، امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ ووٚن بادشاہن، دوٚپنس، خۄداے کیٛاہ کران وٕنکیٚس؟ کیٛاہ ووٚننس؟ فرمونس، 2 منٹ وس بۄن کُن، بہٕ ونے کیٛاہ چھُ کران۔ سُہ ووٚتھ تختہٕ پٮ۪ٹھ بۄن، امام صٲب کھوٚت تختس پٮ۪ٹھ۔ تٔمۍ دوٚپُس، حضرت، یہِ کیٛاہ کوٚرُتھ؟ فرمونس، خۄداے چھُ یی کران، أکِس دِوان، بیٚیِس نِوان۔ تۄہہِ چھا توجہ؟ پانس سۭتۍ کیٛاہ چھُ اَسہِ؟ اَسہِ نَے کلہٕ دود کنٹرول گژھان۔ وۄنۍ اوس مےٚ اورٕ یِوان کلہٕ دود، مےٚ دیُت سجدٕ، مےٚ ترٛوو سجدٕ کلس قرار موٗجوٗب۔ اس لیے یٔڈ دود چھُنہٕ ہٮ۪کان کنٹرول کٔرِتھ۔ أچھ منٛز گژھِ کینٛہہ، أچھے بے قرار چھُ توٚتام گژھان، یوٚتام نہٕ أچھ منٛز سُہ نٮ۪بر کڑناوو۔ کتھ کٔرِو۔ اگر کنس کُنہِ ساتہٕ تھوٚپ ہیوٗ گژھِ، یوٚتام نہٕ سُہ أسۍ تھوٚپ حل کرو، توٚتام چھا أسۍ قرارس منٛز روزان؟ یہِ چھُ سون طاقت۔ ییٚلہِ وٕچھو سٲنۍ بُنیاد کیٛاہ، فلینظر الانسان مما خلق، مادے منویہ، تِم ڈراپس، اگر تِم ڈراپس پلون پٮ۪ن تہٕ چھل سا، بسترس پٮ۪ن تہٕ چھل سا۔ کتھ کر حض، چھا صحیح کِنہٕ نہ؟ بُنیاد سۄے۔ ییٚلہِ مرو تہٕ گوٚو میٚژِ سۭتۍ میٚژ، اتہِ وتہِ بدبو، اگر باڈی تھاوو، انسان باڈی نٮ۪بر، اتہِ وتہِ بدبو، گوٚو ابتدا تہِ بدبو، انتہا تہِ بدبو۔ بہٕ چھُس ظٲہِر عرض کران، درمیٲنی وٕچھ تہٕ وٕنکیٚنس کٔمِس شِکمس منٛز چھُنہٕ زِندٕ انسانس گندگی، نجاست۔ یہِ لیکھان امام غزالی علیہ رحمہ، فرماوان، آوُکھ تہٕ گندٕ، اینڈ تہٕ گندٕ، درمیٲنی تہٕ گندٕ، ژےٚ تکبر تہٕ کتھ پٮ۪ٹھ؟ ژےٚ نشہٕ تہِ کتھ پٮ۪ٹھ؟ ژےٚ فخر تہِ کتھ پٮ۪ٹھ؟ ژےٚ عجب تہِ کتھ پٮ۪ٹھ؟ ژےٚ نژان تہِ کتھ پٮ۪ٹھ؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ہے، تۄہہِ چھا توجہ؟ تہٕ بہٕ اوسُس عرض کران اصلی، إن هذا القرآن يهدي للتي هي أقوم۔ قرآن یوکُن وتھ ہاوان، سۄ کیٛاہ چھِ؟ ساروی کھۄتہٕ صحیح وتھ اور ساروی کھۄتہٕ کُشاد وتھ۔ گوٚو، اور چھُنہٕ کڑُن نٮ۪بر۔ اہل حدیث آو، پکھ حض صوفی مشربس سۭتۍ۔ دیوبندی آو، پکھ حض صوفی مشربس سۭتۍ۔ بریلوی آو، پکھ حض صوفی مشربس سۭتۍ۔ کیٛازِ؟ صوفی مشربٕے چھُ سُہ یُس صفا چھُ۔ لالچہِ نِش صفا، حسدٕ نِش صفا، بغضہٕ نِش صفا، کیٖنہٕ نِش صفا، عناد نِش صفا، لالچہِ نِش صفا، شہرت چہِ لالچہِ نِش صفا، مال چہِ لالچہِ نِش صفا، جایداد چہِ لالچہِ نِش صفا، مستورات لالچہِ نِش صفا، بلڈنگ لالچہِ نِش صفا۔ یہِ چھُ یوٗتاہ صفا، یوٗتاہ صفا، یوٗتاہ صفا، یوٗتاہ صفا۔ اللہ اکبر، اللہ اکبر۔ أن تعبد الله كأنك تراه۔ اے علی، اے صوفین ہٕنٛدۍ سردار علی، ژٕ چھُکھ سجدس منٛز پران سبحان ربی الاعلیٰ۔ سُہ ربی الاعلیٰ چھُ یژھان جواب دِوان۔ دوٚپنس، تس خۄدایس چھُس بہٕ سجدٕ کران۔ گۄڈٕنیُک سبحان ربی الاعلیٰ چھُس پران، دوٚیِم چھُس نہٕ توٚتام پران، یوٚتام نہٕ گۄڈٕنِکِس جواب چھُم دِوان۔ تۄہہِ کھٔژوٕ نِندٕر ذہنس؟ توجہ چھا؟ زٕ پن ونہو۔ گوٚو، اصل کتھ چھِ، إن هذا القرآن يهدي للتي هي أقوم۔ قرآن چھُ ہاوان سۄ وتھ یۄس ساروی کھۄتہٕ صحیح چھِ۔ نمبر 2، کُشادٕ چھِ۔ نمبر 3، یُس اتھ وتہِ پکہِ، سُہ کیٛاہ واتہِ؟ سٲری ؤنِو، کیٛاہ واتہِ؟ کُس کُس دَپان، مےٚ گوٚژھ اَنٛد واتُن، بہٕ گوٚژھُس اَتھ وَتہِ پَکُن؟ تہٕ کَتھ کٔرِو، چھِنہ وَنان صراطِ۔ بوز تہٕ وۄنۍ علامہ ابن تیمیہ رحمۃ اللہ علیہ، تٔمۍ سٕنٛدِس شاگرد رشید حافظ ابن القیم سٕنٛز عبارت۔ سُہ لیکھان مدارج السالکینس منٛز، اور علامہ ادریس کاندلوین چھُ معارف القرآن ادریسیس منٛز، صراط مستقیم تفسیرس منٛز یہِ اوٚنمُت۔ فرمان حافظ ابن القیم، وتہِ پکنہٕ خٲطرٕ چھِ پانٛژھ چیٖز ضروٗری۔ کٔژ چیٖز؟ اکھ، فرمان حافظ ابن القیم رحمہ اللہ، اکھ کر بہٕ عرض، فرمان وتہِ پکنہٕ خٲطرٕ گژھِ وتھ زانن وول سۭتۍ آسُن، نتہٕ پھٹکھ۔ تۄہہِ آو نہٕ سمجھ۔ وتہِ پکنہٕ خٲطرٕ گژھِ وتھ زانن وول۔ امیُک مطلب گوٚو، تِمو تہِ کوٚر اشارٕ، کٲنٛسہِ ہٕنٛدِس دامنس ترٛاو۔ اتھ پوٚک قرآن چہِ وتہِ۔ اتھ پوٚک قرآن چہِ۔ ییٚلہِ قرآن چہِ وتہِ پکو، تیٚلہِ کیٛاہ گژھِ؟ گِریومُت کُس وٕنکیٚس؟ مُسلمان۔ پستہٕ کُس؟ خستہٕ کُس؟ بے عزت کُس؟ کمزور کُس؟ کتھ کٔرِو۔ مظلوم کُس؟ قرآن ون، یہِ حدیث بوٗزِو وۄنۍ۔ ہُہ گوٚو نا قرآن؟ حدیث بوٗزِو۔ عمر بن خطاب رضی اللہ عنہ سٕنٛز روایت، مشکاتس منٛز تہِ چھُ یہِ حدیث۔ کیٛاہ فرماوان آقا علیہ الصلوۃ والسلام؟ فرماوان، إن هذا القرآن، إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين۔ فرماوان، بس چھُ اکھ قرآن، اکھ کتاب اللہ، اکھ کلام اللہ، اکھ فرقان مجید، اکھ قرآن، اکھ رب سٕنٛز کتاب۔ کتاب کیٛاہ چھِ؟ يرفع بهذا الكتاب، یُس قوم تھوٚد ووٚتھ تہٕ اَمے کتابہِ سۭتۍ، یُس قوم مٹیو تہٕ اَمے کتابہِ سۭتۍ۔ کلیئر حدیث پاک، بس معاملہٕ ختم۔ مۄکلے پولیٹیکل ڈِبیٹس۔ Political debates? ہے، کٔشیٖرِ کیٛاہ گوٚو، کٔشیٖرِ کیٛاہ گوٚو؟ ہے، انڈونیشیاہس کیٛاہ گوٚو؟ ہے، مصرس کیٛاہ گوٚو؟ ہے، فلسطینس کیٛاہ گوٚو؟ ہے، ہُتھ کیٛاہ گوٚو، یتھ کیٛاہ گوٚو؟ کُنے گوٚو نہٕ کینٛہہ۔ حضوٗرو تھوٚو 1400 ؤری برونٛٹھ جواب دِتھ۔ إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين۔ یِہوٚے کتاب بنہِ وجہ قومن بلند گژھنس، عزت میلنس، بلندی چھوٗنس میلہِ یِہوٚے وجہ، قرآن۔ یُس اتھ قرآنس ایمان انہِ، ایمان أنِتھ اتھ تلاوت کرِ، تلاوت کٔرِتھ تدبر کرِ، تدبر کٔرِتھ اتھ پٮ۪ٹھ عمل کرِ، عمل کٔرِتھ یہِ پھٲلایہِ۔ یہِ چھُ قرآنُک حق۔ یہِ چھُنہ قرآنُک حق؟ قرآنٕے چھُ وجہ بُلند گژھنس، قرآنٕے چھُ وجہ پست گژھنس۔ یُس مُسلمان وٕنکیٚس پست چھُنہ پوٗرٕ عالمس منٛز، اتھ چھُ صرف اکھ وجہ، قرآنِ مجیدس سۭتۍ لا تعلقی۔ قرآنِ مجیدس سۭتۍ لا تعلقی۔ ؤلِو رب العزت دیٖنو تار۔ محمد یعقوب شیخ صٲبس تہِ کٔرِن مغفرت۔ تٔمۍ سُنٛد تہِ بنیو اتھ منٛز بہانہٕ، تٔمۍ سُنٛد وفات، تٔمۍ سٕنٛز رحلت بنے بہانہٕ اتھ منٛز، ادارٕ قٲیِم کرنس منٛز۔ تٔمِس تہِ کٔرِن مغفرت، تۄہہِ دِنو توفیق، تار دِنو۔ تہٕ یِہوٚے قرآنِ مجیدٕچ تعلیٖم چھِ عام کرٕنۍ ییٚتہِ۔ یِہوٚے قرآنِ مجیدٕچ تلاوت، قرآنِ مجیدُک تدبر، قرآنِ مجیدٕچ تعلیٖم، اَمی خٲطرٕ بنیو یہِ ادارٕ۔ یہِ بنیو نہٕ کُنہِ تحریٖک خٲطرٕ کینٛہہ، یہِ بنیو نہٕ کُنہِ ایجنسی خٲطرٕ کینٛہہ، یہِ بنیو نہٕ کُنہِ ٹرسٹ خٲطرٕ کینٛہہ۔ یہِ بنیو کمہِ خٲطرٕ؟ ایمان بالقرآن، تدبر فی القرآن، عمل علی احکام القرآن، اور ژوٗرِم تعلیم القرآن، اشاعت تعلیم القرآن فی الناس۔ ژور چیٖز۔ گۄڈٕنیُک چیٖز، ایمان تھاوُن کتھ پٮ۪ٹھ؟ قرآنس پٮ۪ٹھ۔ دوٚیِم چیٖز، قرآنٕچ کرٕنۍ تلاوت۔ ترٛیٚیِم، ژھٔرٕے تلاوت نہٕ، اتھ پٮ۪ٹھ کرُن تدبر۔ ژوٗرِم چیٖز، تدبرٕے یوت نہٕ، اتھ پٮ۪ٹھ کرٕنۍ عمل۔ پوٗنٛژِم چیٖز، عملٕے یوت نہٕ، یہِ پھٔہلاوُن۔ امی خٲطرٕ سپُد قٲیِم یہِ مدرس۔ اللہ رب العزت دِیِن اشرف صٲبس تہِ تار، اشرف صٲبنٮ۪ن سٲتھین تہِ تار، ییٚتہِ کِس انتظامیہس تہِ تار، چیئرمین صٲبس بیٚیہِ یِم أمِس سۭتۍ چھِ تِمن دِیِن تار، حاجی صٲبس تہِ دِیِن تار، ییٚتہِ کٮ۪ن جوانن دِیِن تار، بُزرگن دِیِن تار، ماجن بیٚنٮ۪ن کورٮ۪ن کٔرِن پردٕ، بیمارن شفا، مریضن شفا، مقروضن ادا، جٲیز حاجات روا، مشکلاتن حل۔ وما علینا الا البلاغ۔